يا دعاة رب السماء، يا من صنعتم في الأرض نورا، يا قلوب۔ دروس لغة العربیہ، اَمیُک ٲخری والیوٗم، اَمیُک ترٛیٚیِم والیوٗم چھِ أسۍ وٕچھان۔ اَتھ منٛز چھِ لیسن نمبر 3 وٕچھان، اور اَتھ منٛز چھِ أسۍ وٕچھان لیسن نمبر 3، ایٚگزرسایز نمبر 8 چھِ اَسہِ آز وٕچھِنۍ اِنشاءاللہ۔ یُس ایٚگزرسایز نمبر 8 چھُنہ، یَتھ منٛز چھُ مؤلف رحمہ اللہ اَنان کینٛہہ قرآن چہِ آیتہٕ۔ اَتھ منٛز چھُ تۄہہِ سِمپٕل مبنی للمجہوٗل وٕچھُن۔ أسۍ ہٮ۪کو یِمن قرآن چٮ۪ن آیتن تہِ گرٛامیٹِکل کٔرِتھ اَصٕل پٲٹھۍ، لیکن یَتھ منٛز چھِ کینٛہہ روٗلٕز، یِم تۄہہِ وۄنۍ برونٛٹھ کُن پَرٕنۍ چھِ، ادوات الشرط یا باقٕے چیٖز۔ تیوٗتاہ تہِ مُشکِل چھُنہٕ یہِ کینٛہہ، یہِ چھُ آسان۔ بہرحال، یَتھ منٛز چھُ اَسہِ وٕچھُن، مؤلف رحمہ اللہ چھِ دَپان، عین، ژٕ کر سا پویِنٛٹ آوُٹ، نائب الفاعل فیما یأتی، جو کچھ آئے گا یا آنے والا ہے، تَتھ منٛز چھُ نائب فاعل وٕچھُن۔ اَتھ منٛز وٕچھو أسۍ دۄنوَے چیٖز، مبنی للمجہوٗل تہِ وٕچھو اور نائب فاعل تہِ وٕچھو۔ چھا ٹھیٖک؟ گۄڈٕنیُک چھُ مؤلف رحمۃ اللہ علیہ کران ییٚتٮ۪ن بیان، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ چھا ٹھیٖک؟ یُتھُے ہسا سوال یی کرنہٕ تٔمِس، یۄس زِندَے آیہِ دفن کرنہٕ، کہِ ژٕ کَتھ گۄنہَس بدلہٕ آیَکھ قتل کرنہٕ؟ چھا ٹھیٖک؟ اَتھ منٛز کُس چھُ مبنی للمجہوٗل؟ کیٛاہ چھُ باسان تۄہہِ، مبنی للمجہوٗل کُس چھُ اور نائب فاعل کُس چھُ؟ اَتھ منٛز چھُ سُئلت، بیٚیہِ چھُ قُتلت۔ چھا ٹھیٖک؟ یِم چھِ قُتلت۔ آ۔ یِم چھِ مبنی للمجہوٗل اور فاعل چھُ اَتھ منٛز مستتر۔ سُئلتس منٛز تہِ ہی، آ، قُتلتس منٛز چھُ نائب فاعل ہی۔ ٹھیٖک چھا؟ اَمہِ پتہٕ چھُ بیٛاکھ رۄب کران بیان، وَلَا تَقُولُوا لِمَن يُقْتَلُ فِي سَبِيلِ اللَّهِ أَمْوَاتٌ۔ پتہٕ چھُ بَلْ أَحْيَاءٌ وَلَٰكِن لَا تَشْعُرُونَ۔ یَتھ منٛز چھُ وٕچھُن کہِ اللہ تعالیٰ چھُ کران بیان، اور تُہۍ مہ سا ؤنِو، مہ ؤنِو تُہۍ تِمن، وَلَا تَقُولُوا، اور مہ ؤنِو، لِمَن يُقْتَلُ، یِم قتل آیہِ کرنہٕ، فِي سَبِيلِ اللَّهِ، اللہ تعالیٰ سٕنٛدِ وَتہِ اندر، أَمْوَاتٌ۔ چھا ٹھیٖک؟ تِمن ؤنِو مردٕ تُہۍ کینٛہہ۔ چھا ٹھیٖک؟ بلکہِ تِم چھِ زِندٕ اور تۄہہِ چھُنہٕ شعوٗر بالکل تہِ کِہیٖنۍ۔ ؤنِو سا اَتٮ۪ن اَتھ منٛز کُس چھُ آمُت؟ اَتھ منٛز چھُ يُقْتَلُ آمُت، چھا ٹھیٖک؟ يُقْتَلُ چھُ اَتھ منٛز آمُت اور اَتھ منٛز چھُ نائب فاعل مستتر تقدیرہ ہی۔ ٹھیٖک چھِ حظ؟ ترٛیٚیِم یُتھُے أسۍ وٕچھان چھِ، وَلَا تُسْأَلُونَ عَمَّا كَانُوا۔ منٛز کیٛاہ چھُ نائب فاعل؟ يُقْتَلُس منٛز چھُ ہُوَ۔ ضمیر مستتر تقدیرہ ہُوَ۔ سُہ چھُ منَس کُن لوٹان۔ من یُس زَن چھُ، سُہ چھُ اوٚکنُے لوٹان۔ یہِ چھُ من اَتٮ۪ن موصوٗلہ۔ ٹھیٖک چھا شیخ؟ ٹھیٖک چھُ۔ ہاں۔ وَلَا تُسْأَلُونَ عَمَّا كَانُوا يَعْمَلُونَ۔ اور ییٖوٕ نہٕ تۄہہِ سوال کرنہٕ یہِ کینٛژھا تِم کران چھِ۔ ٹھیٖک چھا؟ تۄہہِ یِیِو نہٕ سوال کرنہٕ کینٛہہ اَتھ بارَس منٛز کہِ یہِ کینٛژھا تِم کران چھِ۔ اَتھ منٛز کُس چھُ اَتٮ۪ن؟ اَتھ منٛز چھُ تُسْأَلُونَ اور اَتھ منٛز چھُ فاعل کُس؟ نائب فاعل کُس چھُ؟ واو اَتٮ۪ن۔ اگر کانٛہہ تہِ چیٖز مُشکِل باسیو، مےٚ ؤنۍزیو کُنہِ تہِ اعتبار۔ ٹھیٖک چھا؟ اچھا۔ لَا يُسْأَلُ، یی نہٕ سوال کرنہٕ، عَمَّا يَفْعَلُ، یہِ کینٛژھا تِم کران چھِ۔ یعنی کہِ یہِ کینٛژھا سُہ کران چھُ، یہِ چھُ مُذکرُک صیغہ، واحد مُذکر۔ یہِ کینٛژھا، یی نہٕ سوال کرنہٕ، یہِ کینٛژھا سُہ کران چھُ، وَهُمْ يُسْأَلُونَ۔ وَهُمْ يُسْأَلُونَ۔ بلکہِ تۄہے ییٖوٕ سوال، یا بلکہِ تِمن یی سوال کرنہٕ۔ وہ پوچھے جائیں گے، تِمن یی سوال کرنہٕ۔ اَتھ منٛز چھُ يُسْأَلُ، چھُنہ ٹھیٖک؟ مبنی للمجہوٗل اور فاعل چھُ مستتر تقدیرہ ہُوَ۔ اور يُسْأَلُونَس منٛز چھُ واو نائب فاعل۔ گوٚو زٕ چھِ، ہاں، يُسْأَلُ تہٕ بیٚیہِ چھُ يُسْأَلُونَ۔ ٹھیٖک چھِ حظ؟ پوٗنٛژِم وٕچھِو حظ وۄنۍ ٲخری۔ أَفَلَا يَنظُرُونَ، کیٛاہ تُہۍ چھِو نہ وٕچھان، إِلَى الْإِبِلِ، اوٗنٹَس کُن، كَيْفَ خُلِقَتْ، یہِ کِتھ کٔنۍ چھُ آمُت بَناونہٕ، پٲدٕ کرنہٕ۔ اَتھ آیتہِ منٛز کُس چھُ؟ خُلِقَتْ۔ چھا ٹھیٖک؟ اَتھ منٛز چھُ خُلِقَتْ۔ اکھ تھٲیِو انڈرلاین کٔرِتھ۔ وَإِلَى السَّمَاءِ، اور آسمانن کُن، كَيْفَ رُفِعَتْ، یِم کِتھ کٔنۍ چھِ آمٕتۍ کیٛاہ کرنہٕ؟ بُلند کرنہٕ۔ چھا ٹھیٖک؟ اور آسمانس کُن چھُو نا تُہۍ وٕچھان کِتھ کٔنۍ چھُ آمُت بُلند کرنہٕ۔ اَمہِ پتہٕ کیٛاہ چھُ آمُت؟ وَإِلَى الْجِبَالِ كَيْفَ نُصِبَتْ، اور پہاڑن کُن تِم کِتھ کٔنۍ چھِ آمٕتۍ کرنہٕ؟ تِم کِتھ کٔنۍ چھِ ٹھاسنہٕ آمٕتۍ؟ چھا ٹھیٖک؟ یعنی کہِ نُصِبت وَنو أسۍ کہِ گاڑے گئے ہیں۔ چھا ٹھیٖک؟ اور پہاڑوں کی طرف کیسے وہ گاڑے گئے ہیں۔ تُہۍ چھِو نا پہاڑن کُن وٕچھان کینٛہہ؟ وَإِلَى الْأَرْضِ كَيْفَ سُطِحَتْ، اور زٔمیٖنَس کُن کہِ سُہ کِتھ کٔنۍ چھُ آمُت کیٛاہ؟ ہموار کرنہٕ، بچھایا گیا۔ چھا ٹھیٖک؟ اور زمین کی طرف کیسے وہ بچھائی گئی ہے، عفواً، بچھائی گئی ہے۔ یہِ چھُ مونس اردوٗوَس پٮ۪ٹھ، سُہ کِتھ کٔنۍ چھُ آمُت ہموار کرنہٕ۔ اَتھ منٛز چھِ یِمے سٲری۔ اکھ چھُ کُس؟ خُلِقَتْ چھِ، رُفِعَتْ چھِ، نُصِبَتْ چھِ، سُطِحَتْ چھِ۔ یِمن منٛز چھِ سارنٕے نائب فاعل مستتر تقدیرہ ہی، تقدیرہ ہی۔ شفقت، کلیئر چھُنا؟ اہن حظ، ٹھیٖک چھُ۔ ہاں۔ وٕچھ حظ نٔیِم ایٚگزرسایز۔ یَتھ منٛز چھُ مؤلف رحمۃ اللہ علیہ کران بیان، ابن الافعال، ژٕ بناو سا فعل، فی الجمل الآتیۃ، یِنہٕ والٮ۪ن جملن، للمجہول، یِمن کیٛاہ چھُ بناوُن؟ مبنی للمجہول۔ عما سألک المدیر، یہِ چھُ وۄنۍ مبنی للمجہول بناوُن۔ یُس ک چھُ، یہِ پوٚروٕ تۄہہِ کانسیپٹن اندر، یہِ حظ ایٚگزرسایزن منٛز راتھ، تہٕ بیٚیہِ چھُو تۄہہِ کانسیپٹن منٛز تہِ یہِ چیٖز پوٚرمُت۔ ییٚلہِ ضمیٖر متصل آسہِ فعلس سۭتۍ، یہِ چھُ مفعول بہ بٔنِتھ یِوان۔ لیکن مبنی للمجہولس منٛز چھُنہ پَے کہِ متعدی فعل پٮ۪ٹھ چھُ یِوان بناونہٕ۔ یُس یہِ ک مفعول بہ بٔنِتھ چھُنہ یِوان، یہِ چھُ بنان پتہٕ کَتھ منٛز؟ یہِ چھُ مرفوع ضمیٖر متصلس منٛز تبدیٖل گژھان۔ اَتھ بناوو أسۍ عما سئلت، عما سئلت۔ یِتھَے کٔنۍ چھِ دوٚیِم، اگر نہٕ کانٛہہ چیٖز سمجھ آو کُنہِ تہِ اعتبار کِہیٖنۍ، مایِک کٔرۍزیو آن، سوال۔ قتلهم المجرم، مُجرِمن ہسا کوٚر قتل بالمسدس، مسدس گوٚو ریوالور یَتھ وَنان چھِ أسۍ، ہاں، پِسٹل سۭتۍ۔ اچھا، اَتھ کیٛاہ وَنو وۄنۍ؟ یہِ چھُنہ ہُم، اَتھ وَنو قتلوا، قتلوا بالمسدس۔ ترٛیٚیِم، لا يسألهم أحد عن سبب تأخرهم۔ چھا ٹھیٖک؟ تَتھ منٛز کَرِ نہٕ کٕہٕنۍ تہِ سوال تِمَن کَتھ مُتعلِق؟ لیٹ گژھنَس رِلیٹِڈ۔ چھا ٹھیٖک؟ لا يسألون عن سبب تأخرهم۔ یہِ چھُ سہل، یہِ چھُنہٕ تیوٗتاہ مُشکِل کینٛہہ۔ اگر تۄہہِ یاد آسِوٕ راتُک ایٚگزرسایز زٕ، بیٚیہِ کانسیپٹ تہِ، یہِ چھُ آسان۔ اَتھ منٛز چھِ ضمائر چینج کَرٕنۍ، منصوب ضمائر کَرٕنۍ چینج، مرفوع متصل فاعل، نائب فاعلَس منٛز۔ لم أخذكم المراقب إلى المدير۔ اَتھ کیٛاہ بَناوو أسۍ؟ یہِ چھُنہ کُم، کُم کَتھ منٛز گژھِ چینج؟ تُمَس منٛز۔ لم أخذتم إلى المدير۔ چھا ٹھیٖک؟ إلى المدير۔ لم أخذتم إلى المدير۔ مراقب کیٛاہ گوٚو؟ مراقب گوٚو چھُ اکھ سپروائزر یُس آسان چھُ۔ چھا ٹھیٖک؟ مطلب، لِمہ، کیٛازِ؟ کیٛازِ أخذ، یعنی کہِ کُم، تۄہہِ کیٛازِ آیوٕ پکڑ کرنہٕ، تۄہہِ کیٛازِ کٔروٕ مراقبن پکڑ؟ ہے، أخذ، عفواً، أخذ گوٚو لے جانا، چھا ٹھیٖک؟ نیُن۔ تُہۍ کیٛازِ نیٖوٕ مراقبن کٔمِس نِش؟ مُدیٖرس تام۔ چھا ٹھیٖک؟ مراقبن کیٛازِ نیٖوٕ تُہۍ سٲری مُدیٖرس تام؟ اَتھ وَنو أسۍ لِمَ أخذتم إلى المدير۔ ہے، لِمَ أخذتم، أخذتم۔ مبنی للمجہول بناوو نا، أخذتم۔ کُم گژھِ چینج کَتھ منٛز؟ تُمس منٛز۔ تُہۍ سٲری کیٛازِ آیوٕ نِنہٕ مُدیٖرس نِش؟ ضربنا الرجل بالعصا، اَسہِ ہسا دِتۍ موہنی أکۍ، موہنی چوب کَمہِ سۭتۍ؟ لورِ سۭتۍ۔ اَسہِ ہسا دِتۍ موہنی چوب لورِ سۭتۍ۔ اَتھ کیٛاہ بَنہِ وۄنۍ؟ ضربنا، ضربنا بالعصا، ہم کو مارا گیا، کیٛاہ چھِ اَتھ وَنان؟ چھڑی سے۔ سرنی الخبر، بہٕ ہسا کوٚرُس خبرِ خۄش۔ ٹھیٖک، سرّ مطلب کیٛاہ گوٚو؟ خوش ہونا۔ اَتھ منٛز چھِ یا متکلم، یا متکلم کَتھ منٛز گژھِ چینج؟ توَس منٛز، سُررتُ، سُررتُ۔ یِم آسہٕ اَتھ ایٚگزرسایز منٛز شےٚ جملہٕ۔ کلیئر چھا شیخا؟ اَتھ منٛز ما چھُ کُنہِ مُتعلق ترجمہٕ اعتبار یا لفظ اعتبار، کُنہِ تہِ اعتبار کانٛہہ سوال؟ ہاں؟ بس ٹھیٖک چھُ، ٹھیٖک چھُ۔ ٹھیٖک چھُ، اِنشاء اللہ۔ وٕچھو حظ اَمہِ پَتہٕ وۄنۍ۔ اَمہِ پَتہٕ چھُ مؤلف رحمتہ اللہ علیہ دوٚیِم ایٚگزرسایز دَپان چھِ، استخرج، ژٕ کَڑ سا، من الدرس، درسہٕ منٛز، الافعال المبنیۃ، مبنی افعال، للمجہول، یعنی کہِ مبنی للمجہول، واذکر نائب فاعل، پَتہٕ کر سا نائب فاعل ذکر، واحد، ہر أکِس، منہا، اَمہِ منٛز۔ لیسنَس منٛز ییٚتٮ۪ن تہِ مبنی للمجہول چھُ گوٚمُت، سُہ چھُ کَڑُن، اور تَمہِ منٛز چھُ پَتہٕ مبنی للمجہول تہِ کَڑُن، بیٚیہِ چھُ پَتہٕ تَمیُک نائب فاعل تہِ وَنُن، کُس کَتٮ۪ن چھُ گوٚمُت۔ لیسنَس منٛز چھُ واریاہَن جایَن گوٚمُت استعمال۔ چھا ٹھیٖک؟ اگر تُہۍ وٕچھِو، لگ بگ 19 فعل چھِ گٔمٕتۍ استعمال۔ 19 فعل چھِ گٔمٕتۍ استعمال۔ مثلاً، اگر تُہۍ گۄڈٕنیتھٕے وٕچھِو نا، گۄڈٕنیُکُے پیج، فتح۔ ولد۔ فتح یفتح، سرق چھُ گوٚمُت۔ چھا ٹھیٖک؟ فتح، اَتھ منٛز چھُ گۄڈٕنِکِس منٛزٕے فتح ضمیٖر مستتر، یفتح اَتھ منٛز ضمیٖر مستتر، سرق چھُ گوٚمُت۔ یُس بہٕ انڈرلاین تھاوان کٔرِتھ، سرق چھُ، سرق کتابی، کتاب چھُ اَتھ منٛز نائب فاعل۔ سرق کتابک، اَتھ منٛز چھُ بیٚیہِ گوٚمُت استعمال۔ سرق بیٚیہِ گوٚمُت استعمال، ضمیٖر چھِ اَتٮ۪ن مستتر۔ سرقتس منٛز چھُ بیٚیہِ سرقت، اَتھ منٛز چھُ اشیاء نائب فاعل۔ ولد چھُ فعل، رسول چھُ نائب فاعل۔ ولد چھُ بیٚیہِ آمُت، یہِ چھُ مبنی للمجہول اور نائب فاعل چھُ مستتر تقدیرہ ہو۔ ولدت، اَتھ منٛز چھُ ولد فعل ماض، ت چھُ نائب فاعل۔ ولدت، اَتھ منٛز چھُ ولد مبنی للمجہول، ت چھُ نائب فاعل۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھُ قتل الجاسوس نائب فاعل۔ یِتھَے کٔنۍ چھُ یسمع الاذان، اَتھ منٛز چھُ یسمع فعل، اذان چھُ نائب فاعل۔ خلق الانسان، خلق چھُ مبنی للمجہول، الانسان نائب فاعل۔ قتل عمر رضی اللہ عنہ، یہِ چھُ فعل تہٕ فاعل حظ۔ یِتھَے کٔنۍ چھُ یقتل الآلاف، ساسہٕ بٔدۍ چھِ قتل یِوان کرنہٕ جنگس اندر۔ یقتل چھُ فعل، آلاف چھُ نائب فاعل۔ یِتھَے کٔنۍ چھُ تقرأ سورة الفاتحة، اَتھ منٛز چھُ تقرأ بیٚیہِ سورة نائب فاعل۔ ٹھیٖک چھا؟ عفواً، عفواً، یخلقون، یخلقونس منٛز چھُ واو حظ، یہِ چھُ فعل تہٕ بیٚیہِ واو چھُ نائب فاعل۔ یلدغ، کہِ مومِن چھُنہٕ اَکے وازِ منٛز دۄیہِ لَٹہِ ٹوٚپھ کھٮ۪وان کِہیٖنۍ۔ یلدغ چھُ، کیٛاہ چھِ اَتھ وَنان، مبنی للمجہول، مومِن بَنٮ۪س نائب فاعل۔ لا یسمع الجرس، لا یسمع چھُ مبنی للمجہول، الجرس کیٛاہ بَنٮ۪س؟ بَنٮ۪س نائب فاعل۔ یہِ چھُ آسان، چھا ٹھیٖک؟ یُتھُے لیسن ٲسِو نا کانسیپٹ پَران، پَتہٕ ٲسۍزیو گۄڈٕنیتھٕے تھاوان انڈرلاین کٔرِتھ، کیٛازِ؟ کیٛازِکہِ یہِ گژھِ سہل۔ چھا ٹھیٖک؟ یہِ گژھِ سہل۔ وٕچھو زَن اَمہِ پَتہٕ کیٛاہ چھُ مؤلف رحمہ اللہ کَران بیان۔ اَمہِ پَتہٕ چھُ مؤلف رحمہ اللہ کَران بیان، یوجہ المدرس، مدرس ہسا کَرِ توجہ، الی کل طالب، ہر أکِس طالبَس کُن، ہذا السؤال، یہِ سوال کَرِ۔ کیٛاہ؟ فی ای عام ولدت، ژٕ کَتھ ؤریَس منٛز چھُکھ زامُت؟ فیجیب الطالب قائلا، اور طالب علم ہسا دی جواب قائلا، کہتے ہوئے، یعنی کہِ قائلا چھِ اَتٮ۪ن حال، اَتھ حالَس منٛز سُہ وَنہِ کیٛاہ؟ ولدت عام کذا للہجرۃ، ولدت عام کذا للمیلاد، بادیا، شروع کرتے ہوئے کیٛاہ؟ بالعدد الادنیٰ، یعنی کہِ یُس ساروی کھۄتہٕ لۄکٕٹ عدد آسہِ، سُے کَرِ سُہ ذِکِر۔ یہِ چھُ مےٚ کانسیپٹَن اَندَر تۄہہِ گۄڈٕنیتھٕے یہِ چیٖز سَمجھومُت کہِ گۄڈٕ وٕچھو أسۍ لۄکُٹ کُس چھُ، پَتہٕ تَمہِ پَتہٕ، تَمہِ پَتہٕ، تَمہِ پَتہٕ، سُہ کَرو پَتہٕ، کیٛاہ چھِ اَتھ وَنان، سُہ مِلاوو پَتہٕ۔ اس لیے کانسیپٹَن دیٖزیو بیٚیہِ اَکہِ لَٹہِ نظر، اِنشاء اللہ۔ اَمہِ پَتہٕ چھِ بٔہِم ایٚگزرسایز۔ بٔہِمہِ ایٚگزرسایز منٛز چھُ مؤلف رحمہ اللہ کَران بیان، دَپان چھِ، تحذف الالف واللام من العلم، دَپان الف تہٕ لام چھِ حذف یِوان کرنہٕ علمس منٛز۔ کَتھ علمس منٛز؟ اسم علم کَتھ؟ المقترن، یُس جُڑِتھ آسہِ، یعنی کہِ سُہ اسم علم یُس جُڑِتھ آسہِ کَتھ سۭتۍ؟ بہما عند النداء، یعنی کہِ تَتھ آسہِ یا حرف ندا گوٚمُت دٲخِل۔ چھا ٹھیٖک؟ یا حرف ندا آسہِ تَتھ گوٚمُت دٲخِل، اِنشاء اللہ۔ یعنی کہِ تُہۍ پٔرِو قطر الندس منٛز پٔرِو پَتہٕ یِم چیٖز تُہۍ واریاہ تفصیٖل سان، اِنشاء اللہ۔ فی الحال تھٲیِو تُہۍ یہِ چیٖز یاد، فی الحال یوٗتاہ أسۍ لیسن اعتبار کانسیپٹس پَران چھِ۔ وۄنۍ پٔرِو تُہۍ واریاہ واریاہ بیٚیہِ نٔے چیٖز۔ دَپان کہِ ندا، یُس زَن آسان چھُ حرفُ ندا ییٚلہِ استعمال أسۍ کران چھِ، اگر کُنہِ اسمَس پٮ۪ٹھ الف لام آسہِ دٲخل گوٚمُت، سُہ الف لام چھُنہٕ پَتہٕ تَتھ حرفُ مُنادَس پٮ۪ٹھ روزان کینٛہہ، بلکہِ سُہ مُنادا چھُنہٕ الف لام یہِ برداشت کران کِہیٖنۍ۔ اور اَسہِ چھُ یہِ چیٖز پوٚرمُت سیکنڈ والیوٗمَس منٛز تہِ، عربی زبانہِ منٛز چھِ بعض کینٛہہ اسم علم تِم تہِ، یِمن پٮ۪ٹھ عرب الف لام دٲخل کران چھُ۔ یہِ چھُنہٕ تۄہہِ تام تہٕ مےٚ تام کینٛہہ، یہِ چھُ عرب وٕچھُن کَتھ چھُ الف لام دٲخل کران، تٔتھۍ پٮ۪ٹھ ہٮ۪کو أسۍ دٲخل کٔرِتھ۔ لیکن وۄنۍ اگر اَسہِ الف لام دٲخل کوٚر، تَمہِ پَتہٕ آسہِ تٔمِس ناد اَسہِ دیُن، أسۍ کَرو حرفُ ندا استعمال۔ لیکن یُس سُہ مُنادا آسہِ، تَتھ پٮ۪ٹھ گژھِ نہٕ پَتہٕ الف لام روزِ نہٕ تَتھ کِہیٖنۍ، بلکہِ سُہ الف لام کیٛاہ یی؟ حذف کرنہٕ، ییٚلہِ تَتھ ندا یی۔ ییٚتٮ۪ن چھُ مؤلف رحمہ اللہ سُے وَنان، بہما عند النداء نحو۔ ایگزامپل وٕچھِو حظ، الحسن یا حسن۔ چھا ٹھیٖک؟ اَتھ دیُت، وۄنۍ چھُ اَتٮ۪ن خیال تھاوُن کہِ الحسن، حسن چھُ سُہ ناو یَتھ پٮ۪ٹھ عرب الف لام دٲخل کران چھُ۔ لیکن ییٚلہِ وۄنۍ سُہ اسم علم تُہۍ یَتھ اسم علمس پٮ۪ٹھ عرب الف لام دٲخل کران چھُ، سُہ آسیو تۄہہِ مُنادا بناوُن، سُہ الف لام گژھِ ختم، سُہ الف لام ہیٚکہِ نہٕ پَتہٕ اَتھ پٮ۪ٹھ روٗزِتھ کِہیٖنۍ۔ یا حسن، دَپان چھِ نادِ، ژٕ دِ سا ناد الاعلام الآتیۃ، الاعلام الآتیۃ، یِنہٕ وٲلٮ۪ن یِم زَن اسم علم چھِ، تِمَن کیٛاہ دِیِو ناد؟ یہِ چھُ آسان۔ وٕچھِو حظ، گۄڈٕنِکِس کیٛاہ یی؟ گۄڈٕنِکِس یی آرام سان یا حسین، یا زبیر، یا حارث، یا براء، یا براء۔ ٹھیٖک چھِ حظ؟ اَمہِ پَتہٕ چھُ مؤلف رحمتہ اللہ علیہ کران بیان، اگر نہٕ کانٛہہ چیٖز کُنہِ تہِ اعتبار سمجھو کِہیٖنۍ، مےٚ مایِک کٔرۍزیو آن، سوال کٔرۍزیو۔ ترٛوہِم، النصب۔ النصب، نصب کَتھ چھِ أسۍ وَنان؟ یہِ پوٚر اَسہِ کانسیپٹَن اَندَر۔ وٕچھِو وۄنۍ ییٚتٮ۪ن کیٛاہ چھُ مؤلف رحمہ اللہ کران۔ دَپان چھِ، الحاق، ملانا، یاء مشددۃ، دَپان یاء مشددہ مِلاوٕنۍ، فی آخر الاسم، اسم کے آخر پہ یا مشددہ کو ملانا، لتدل، تاکہ وہ دلالت کرے، دلالت کے لیے، کس چیز کی دلالت کے لیے؟ علی نسبتہ، نسبت کے لیے، یعنی کہ اسم کِس آخرس پٮ۪ٹھ یا مشددہ لگاوُن، کَمہِ خٲطرٕ؟ تاکہِ سُہ کرِ کَتھ پٮ۪ٹھ دلالت؟ نسبتس پٮ۪ٹھ۔ نحو، فار ایگزامپل، الہند، ہند چھُنا اسم، آخری حرف کیٛاہ چھُ اَتھ؟ دال اَتٮ۪ن۔ اَمہِ پتہٕ کرو أسۍ یا مشدد اَتھ پٮ۪ٹھ داخل، اَتھ وَنو ہندیٌ۔ کیٛاہ وَنو؟ ہندیٌ۔ نسبت ییٚلہِ کٲنٛسہِ دِنۍ آسہِ۔ یِتھَے کٔنۍ چھُ العراق، عراقیٌ۔ ٹھیٖک چھا؟ ییٚتٮ۪ن چھُ مؤلف رحمہ اللہ وَنان وۄنۍ کہِ انصب تہِ ہٮ۪کوس پٔرِتھ اَتھ۔ چھا ٹھیٖک؟ اَتٮ۪ن چھُ آمُت انصب تہِ ہٮ۪کوس پٔرِتھ اور انصب تہِ ہٮ۪کوس غالباً پٔرِتھ۔ یہِ چھُ شاید یِمن دۄنوٕنی بابن منٛز استعمال۔ انصب وَنو سا، انصب، نسبت دو۔ چھا ٹھیٖک؟ الی الاسماء الآتیۃ، یِنہٕ والٮ۪ن اسمن کیٛاہ چھِ نسبت دِنۍ؟ یہِ چھُ اَسہِ پَیی نسبت مطلب یا مشددہ کرُن داخل آخرس پٮ۪ٹھ۔ مثلاً، السودان، اَتھ کیٛاہ وَنو؟ سودانیٌ، یابانیٌ، نحویٌ، نبویٌ، کویتیٌ، دینیٌ، تاریخیٌ، اخویٌ۔ چھُنا؟ آسان چھُ یہِ۔ شفقت، کلیئر چھُنا سورُے؟ مُشکِل ما چھُ باسان کینٛہہ؟ نہ حظ، یہِ چھُ کانسیپٹس منٛز پوٚرمُت یہِ۔ آ، یہِ چھُ کانسیپٹس منٛز۔ آ، بِلکُل۔ یِم چیٖز چھِ اَسہِ گۄڈٕنیتھٕے پٔرمٕتۍ۔ وٕچھو حظ تَمہِ پَتہٕ بیٛاکھ۔ اَمہِ پَتہٕ چھُ مؤلف رحمہ اللہ کران بیان، دَپان چھِ، استخرج، ژٕ کَڑ سا، من الدرس، درسہٕ منٛز، امثلۃ، مثال، للنصب، نصبس خٲطرٕ۔ ترٛےٚ مثال چھِ گٔمژٕ ٹوٹل استعمال لیسنس منٛز۔ پاکستانیٌ، غالباً چھُ البخاری تہِ گوٚمُت استعمال، بیٚیہِ چھُ النبوی گوٚمُت استعمال۔ چھا ٹھیٖک؟ یہِ وٕچھزیو لیسنس منٛز پانہٕ تہِ اِنشاء اللہ، یہِ کَتٮ۪ن کَتٮ۪ن چھُ یاء نصب گوٚمُت استعمال۔ اچھا، 15ہِم، یہِ تہِ چھُ اَسہِ یہِ چیٖز پوٚرمُت تفصیٖل سان۔ اُخر، دَپان اُخر یُس زَن چھُ، یہِ چھُ کَمیُک جمع؟ یہِ اَمیُک جمع کُس چھُ؟ اُخریٰ۔ نہ، نہ، یُس زَن اُخر چھُ، یہِ چھُ جمع کَمیُک؟ اُخریٰہُک۔ وہی ممنوعۃ من الصرف۔ اور یہِ کیٛاہ چھُ؟ یہِ چھُ ممنوع من الصرف۔ ٹھیٖک چھا؟ اکھ مِنٹ حظ روٗزِو یِتھَے کٔنی۔ شفقت، ہُمن چھِ کیٛاہ پرناوان کِنہٕ نہ؟ ہاں؟ نہ حظ۔ مےٚ حظ گوٚو واریاہ ٹایم پانَس سۭتۍ، وۄنۍ کٔرِو اوترٕ پٮ۪ٹھ ڈِسایڈ أسۍ پَرو۔ ہاں۔ پَرو وۄنۍ اِنشاء اللہ ژٔنٛدٕروارِ پٮ۪ٹھ صُبحٲے۔ ٹھیٖک۔ اُخَرُ جمع اُخریٰ۔ دَپان اُخَرُ یُس زَن چھُ، یہِ چھُ جمع کَمیُک؟ اُخریٰ۔ یعنی کہِ اُخریٰ یُس زَن چھُ، یہِ چھُ وٲحِد مُؤنث خٲطرٕ اِستعمال گژھان۔ اور اُخَرُ چھُ جمع مُؤنث خٲطرٕ اِستعمال گژھان۔ چھا ٹھیٖک؟ یَتھ مُتعلِق چھُ مُؤلِف رحمہ اللہ ییٚتٮ۪ن کران ذِکِر، دَپان چھُ کہِ وَهِيَ مَمْنُوعَةٌ مِنَ الصَّرْفِ، یہِ چھُ ممنوع من الصرف۔ قال تعالى، ممنوع من الصرف کیٛاہ چھُ؟ مرفوعٕچ علامت اکھ ضمہ، منصوبٕچ علامت فتحہ اور مجرورٕچ علامت کیٛاہ چھِ؟ فتحہ، اکھ فتحہ۔ قال تعالى، فَمَنْ كَانَ مِنْكُمْ مَرِيضًا، یُس ہسا تۄہہِ منٛز بٮ۪مار آسہِ، وَعَلَى سَفَرٍ، یا سفرس پٮ۪ٹھ آسہِ، فَعِدَّةٌ مِنْ أَيَّامٍ أُخَرَ۔ اَتٮ۪ن چھُ آمُت اُخَرَ۔ اگر تُہۍ اَتھ گرٛامیٹِکَل لینس وٕچھِو نا، اُخَرَ یُس زَن چھُ نا، اُخَرَ، یہِ چھُ ایامَس خٲطرٕ نعت، اور ایامن یُس زَن چھُ، یہِ چھُ مجروٗر اَتٮ۪ن۔ لیکن اُخَرَ چھُ بظٲہِر کیٛاہ یِوان، اَتھ پٮ۪ٹھ چھُ فتحہ۔ کیٛازِ؟ کیٛازِ کہِ یہِ چھُ ممنوع من الصرف۔ یِہوٚے چھُ ییٚتٮ۪ن مؤلف رحمہ اللہ یہِ چیٖز ہیٚچھناوان، اور یہِ چھُ اَسہِ کانسیپٹَس منٛز تفصیٖل سان پوٚرمُت، ایگزامپٕلز تہِ واریاہ دِتمٕتۍ، تَتھ تہِ ہیٚکِو تُہۍ نظر دِتھ اِنشاء اللہ۔ چھا ٹھیٖک؟ اَمہِ پَتہٕ چھُ شُرٲہِم ایٚگزرسایز، یَتھ منٛز چھُ مؤلف رحمہ اللہ کران بیان، تأمل ما یلی، غور و فکر کر سا، یہِ کینٛژھا آمُت چھُ، یہِ کینٛژھا یی۔ کیٛاہ؟ یستطیع، تستطیع، استطیع۔ اَتھ تھٲیِو اَتٮ۪ن لیکھِتھ فارم 10۔ فارم 10۔ چھا ٹھیٖک؟ ییٚتٮ۪ن چھُ مؤلف رحمہ اللہ کران بیان استطاعت، مطلب یستطیع، مطلب کیٛاہ گوٚو استطاعت آسٕنۍ؟ استطیع۔ من یستطیع، کٔمِس چھِ استطاعت، ان یکتب، کہِ سُہ لیکھِ، الدرس، درس، علی السبورۃ، بورڈس پٮ۪ٹھ، بخط واضح، واضح ہینڈ رائٹنگ منٛز۔ اتستطیع، کیٛاہ ژےٚ چھےٚ استطاعت، ان تسوق، تسوق مطلب گوٚو تم چلاؤ گے، یعنی کہِ گٲڑۍ چلاوُن، چھا ٹھیٖک؟ گٲڑۍ چلاوُن۔ ژےٚ چھےٚ استطاعت چلاوُن کَتھ، کیٛاہ چلاوُن؟ شاحنۃً، ٹرک، یا زبیر، اے زبیر، کیٛاہ ژےٚ چھےٚ استطاعت کہِ ژٕ چلاوَکھ ٹرک، اے زبیر؟ هذه الرسالة بخط رديء، یہِ رسال، یہِ لیٹر ہسا چھِ خراب ہینڈ رائٹنگ منٛز۔ لا استطيع، مےٚ چھَنہٕ استطاعت، ان اقرأها، کہِ بہٕ پَرَن یہِ۔ اتستطيع، کیٛاہ ژےٚ چھےٚ استطاعت، ان تقرأها، کہِ ژٕ پَرَکھ؟ انت یا براء، اے براء، کیٛاہ ژےٚ چھےٚ استطاعت کہِ ژٕ ہٮ۪کَکھ یہِ پٔرِتھ؟ مےٚ چھَنہٕ استطاعت کِہیٖنۍ، تِکیٛازِ اَتھ چھِ ہینڈ رائٹنگ واریاہ زیادٕ خراب میٛٲنۍ پٲٹھۍ۔ اتستطيع، ہاں؟ ردی ہینڈ رائٹنگ۔ آ، ردی، خراب۔ ردی یَس وَنو أسۍ خراب۔ یا ردی کٔرِو الفاظ۔ أسۍ چھِ کٲشِر پٲٹھۍ تہِ ردی کران استعمال۔ آ، اتستطيعين ان تغسلي، کیٛاہ ژےٚ چھےٚ استطاعت کہِ ژٕ چھَلَکھ؟ ہاں، کیٛاہ؟ هذه الملابس، یِم پَلو، اليوم، آز، یا لیلیٰ، اے لیلی، ژےٚ چھےٚ استطاعت آز یِم پَلو چھَلٕنۍ؟ تأمل ما یلی، وٕچھ حظ وۄنۍ۔ صلى، يصلي، صل، یہِ تہِ چھُ پوٚرمُت اَسہِ، مطلب یہِ پوٚر اَسہِ کانسیپٹَن اَندَر گۄڈٕنیتھٕے۔ یہِ چھُ فارم سیکنڈ، اَتٮ۪ن تھٲیِو لیکھِتھ فارم سیکنڈ۔ اَتٮ۪ن تھٲیِو لیکھِتھ فارم سیکنڈ۔ وٕچھِو حظ کیٛاہ چھُ وَنان وۄنۍ۔ أصليت الظهر يا حسين، کیٛاہ ژٕ پوٚرتھا ظہر، اے حسین؟ صليت في المسجد الحرام، مےٚ سا پٔر مسجد حرامس منٛز، یعنی کہِ مےٚ چھِ نماز پٔرمٕژ، ادا کٔرمٕژ کَتہِ؟ مسجد حرامس۔ وفي المسجد النبوي، بیٚیہِ مسجد نبوی منٛز، مسجد نبوی الشریف، شرفہٕ واجِنۍ یۄس زَن مسجد نبوی چھِ تَتھ منٛز۔ وأحب، اور بہٕ چھُس پسنٛد کران، أن أصلي، کہِ بہٕ پرٕ نماز، في المسجد الأقصى، مسجد اقصاہس منٛز، بإذن الله، اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ۔ صل بنا يا شيخ، اَسہِ کر حظ اِمامت یا اے شیخ۔ یہِ پوٚر اَسہِ یہِ کانسیپٹ اگر تۄہہِ یاد آسہِ۔ لا تصل الفرائض في البيت، فرض نماز مہٕ پٔرِو گرِ کِہیٖنۍ۔ لما أصلي العصر، العصر، عفواً، العصر، صادس پٮ۪ٹھ چھِ ساکن، العصر۔ Not yet, لما۔ مےٚ پوٚر نہٕ وٕنیُک تام عصر کِہیٖنۍ۔ اَتٮ۪ن چھُ اَتھ فعلَس مُتعلِق مؤلف رحمہ اللہ پرٛیکٹِس کَرناوان۔ اَمہِ پَتہٕ چھُ مؤلف رحمہ اللہ کَران 18ہِم ایٚگزرسایز منٛز، یہِ چھُ رٮ۪تَن ہٕنٛدۍ ناو ہیٚچھناوان اَسہِ۔ هذه أسماء الشهور العربية، یا هذه أسماء الشهور العربية، عربی رٮ۪تَن ہٕنٛدۍ ناو۔ المحرم، صفر، ربيع الأول، ربيع الآخر، جمادى الأولى۔ یِم ٲسۍ أسۍ لۄکٹہِ پَران، ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ نا درس گژھان، تِمَن دۄہَن اوس یِمَے چیٖز کَرناوان یاد اَسہِ۔ تُہۍ تہِ کٔرۍزیو یاد وۄنۍ یہِ۔ شفقت، تُہۍ ٲسوا کَرناوان یہِ درسگاہَس منٛز یاد کِنہٕ نہ؟ نہ حظ، یادٕے کَتہِ، آز چھُ کوٚرمُت یاد۔ آ، درسگاہَس منٛز ٲسۍ لۄکٹہِ کَرناوان یاد یِم۔ یِم کٔرۍزیو یاد، ہا۔ بِلکُل۔ 19ہِم ایٚگزرسایز یۄس زَن چھُ، یہِ تہِ چھُ واریاہ آسان، یہِ چھُ اَسہِ کانسیپٹ نمبر اما و اما، ایدر تہٕ اور چھُنا حرف تخییر سُے۔ الاسم في اللغة العربية إما مذكر وإما مؤنث۔ دَپان عربی زُبانہِ منٛز اسم یُس زَن عربی زُبانہِ منٛز چھُ، یہِ آسان سُہ مذکر، یا چھُ آسان مؤنث۔ اَتھ منٛز چھُ الاسم مبتدا، في حرف جر، اللغة اسم مجرور شبه الجملة وهو منعوت، العربية نعت، إما چھُ حرف عطف، مذكر کیٛاہ بَنہِ؟ خبر۔ وحرف عطف إما حرف عطف یا حرف تخییر ؤنۍتو، مؤنث چھُ معطوف علی مذکر۔ إما تزورني وإما أزورك، یا تہِ کر ژٕ میٲنۍ زیارت، یا تہِ کرے بہٕ چٲنۍ زیارت۔ اَتھ کٔرۍزیو گرٛیمٹِکَلس پانَے، یہِ چھُ سہل۔ إبراهيم إما مريض وإما مسافر، ابراہیم یا تہِ چھُ بٮ۪مار یا تہِ چھُ سفرس اندر۔ یِمو ترٛیٚیو جملو منٛز ما چھُ کانٛہہ مُشکِل باسان گرٛیمٹِکَلس؟ اما چھُ اَتٮ۪ن دوٚیمِس منٛز، مٲنۍتو تُہۍ، حرف تخییر ؤنۍتو یا حرف عطف ؤنۍتو۔ تزور چھُ فعل ماض، فاعل چھُ فعل مضارع، فاعل مستتر وجوباً تقديره أنت، نون چھُ نون الوقایہ، چھُ مفعول به، وحرف عطف إما چھُ حرف تخییر، أزور فعل مضارع، فاعل مستتر وجوباً تقديره أنا، ك چھُ مفعول به۔ إبراهيم مبتدا، إما حرف عطف یا حرف تخییر ؤنۍتو تُہۍ، مريض بنہِ خبر، وحرف عطف إما حرف تخییر، مسافر بنہِ معطوف علی مريض۔ اچھا، ییٚتٮ۪ن چھُ مؤلف وَنان، أدخل، ژٕ کر سا دٲخل، إما في ثلاث جمل، ژٕ کر سا دٲخل اما ترٛٮ۪ن جملن منٛز، ترٛٮ۪ن جملن منٛز، من إنشائك، یعنی کہِ پننہِ طرفہٕ بناو ژٕ کانٛہہ ایٚگزرسایز، تَتھ منٛز، کیٛاہ چھِ اَتھ وَنان، کر ژٕ اما استعمال۔ چھا ٹھیٖک؟ تُہۍ ؤنۍتو یِہوٚے، الاسم إما مذكر وإما مبني، یہِ زِ مذکر یا مؤنث، یا الاسم إما مبني وإما معرب۔ چھا ٹھیٖک؟ یِتھَے کٔنی۔ یِتھ کٔنۍ تۄہہِ خۄش کٔرِو، ہاں، تُہۍ ؤنۍتو، مثلاً، هاشم إما باكستاني وإما هندي۔ چھا حظ ٹھیٖک؟ یِتھ کٔنۍ تۄہہِ خۄش کٔرِو، تِتھ کٔنۍ ما اَنُن چھُ۔ اچھا، الحرب مؤنثة، دَپان حرب یُس زَن چھُ، یہِ چھُ مؤنث۔ تقول، ژٕ وَنَکھ، الحرب العالمية الأولى، فرسٹ ورلڈ وار یُس زَن اوس۔ الثانية، الحرب الأهلية، سِول وار یَتھ وَنان چھِ، یعنی کہِ حرب تہٕ بیٚیہِ یِم چھِ نعت مَنو، تُہۍ چھِو نا وَنان، یہِ کیٛازِ اوٚن ییٚتٮ۪ن تاء المربوطہ، کیٛازِ آو ہیٚرِ کَنۍ العالمیس یا بۄنہٕ کَنۍ الاہلیس؟ تِکیٛازِ یہِ چھُ مؤنث اَمہِ موٗجوٗب۔ هات مضارع الأفعال الآتية، دَپان یِنہٕ والٮ۪ن فعلن کیٛاہ اَن؟ مضارع۔ چھا ٹھیٖک؟ یِمن چھُ مضارع اَنُن۔ وٕچھ حظ، هوى يهوي، هوى يهوي، قبض يقبض، سرق يسرق، منع يمنع، لدغ يلدغ، نصب ينصب، سلب يسلب، سر يسر، سر يسر۔ ٹھیٖک چھِ حظ؟ شفقت، یِمن چھا سارنٕے ہُنٛد معنی پتہ؟ اگر نہٕ کانٛہہ چیٖز کُنہِ تہِ اعتبار باسیو مُشکِل، مےٚ ؤنۍزیو ییٚتی، بہٕ کرٕ سُہ چیٖز کٕلیر اِنشاء اللہ۔ وٕچھ حظ، تَمہِ پتہٕ کیٛاہ چھُ وَنان مولوی رحمہ اللہ؟ 22ہِم ایٚگزرسایز۔ هات جمع الأسماء الآتية، دَپان أنِو سا یِمن کیٛاہ؟ جمع۔ حرب، اَمیُک جمع کیٛاہ چھُ؟ حروب۔ وثن أوثان۔ چھا ٹھیٖک؟ حذاء أحذية۔ دين أديان۔ جُحر جُحر، اَتھ چھِ زٕ جمع یِوان۔ جُحرُن چھُنہ، اَتھ چھِ زٕ جمع یِوان۔ مےٚ چھُنہٕ اَکھ یاد کینٛہہ، البتہ اَکھ چھُ اَتھ کیٛاہ؟ اجحارُن۔ اجحارُن چھُ اَکھ جمع اَتھ۔ بیٛاکھ تہِ چھُ اَتھ کیٛاہ تام جمع یِوان، لیکِن مےٚ چھُنہٕ ذہنَس منٛز سُہ کِہیٖنۍ۔ شاید چھُ اَتھ یِوان جِحرَتُن، جِحرَتُن چھُ غالباً یِوان، مےٚ چھُنہٕ پوٗرٕ یاد کینٛہہ، لیکِن اجحارُن چھُ اَتھ کنفٲرم اَکھ جمع، چھا ٹھیٖک؟ ذنب، اَمیُک جمع چھُ ذنوب۔ شاحنة، اَمیُک جمع کیٛاہ چھُ؟ اَمیُک جمع چھُ شاحناتٌ، شاحناتٌ۔ اَمہِ پَتہٕ چھُ بیٛاکھ، ملبسٌ، اَمیُک جمع کیٛاہ چھُ؟ ملابسُ، یہِ چھُو تۄہہِ پوٚرمُت، ملابسُ۔ قاعدة، اَمیُک جمع چھُ قواعدُ، قواعدُ۔ جاسوسٌ، اَمیُک کیٛاہ چھُ؟ جواسیسُ، جواسیسُ۔ لصٌ، لصوصٌ، لصوصٌ چھُ اَمیُک جمع۔ یِتھَے کٔنۍ چھُ حدیثٌ، اَمیُک کیٛاہ چھُ؟ احادیثُ، احادیثُ۔ ٹھیٖک چھُنا؟ اَمہِ پَتہٕ چھُ مؤلف رحمہ اللہ کران بیان، دَپان چھُ، أدخل، ژٕ کر سا دٲخِل، كل كلمة، ہر اکھ کلمہٕ، مما يأتي، یہِ کینٛژھا آمُت چھُ، کینٛژھا یی، في جملة مفيدة، یہِ چھُ مُفیٖد جُملَس منٛز کَرُن اِستعمال۔ چھا ٹھیٖک؟ یہِ کٔرۍزیو پانَے تُہۍ اِنشاء اللہ۔ چھا ٹھیٖک؟ صلى، نہ تو صلينا بالمسجد الجامع۔ سرق أحد كتابي، کٔمۍ تام ہسا نی مےٚ، مطلب، کٔمۍ تام أکۍ ہسا نی مےٚ کِتاب ژوٗرِ۔ یِتھَے کٔنۍ چھُ سُرّ، یُس یہِ منع، منع المدرس الكلام، مُدرِسن کوٚر کلام منع، یعنی کہِ بات کرنا اس نے کوٚرُن، کَتھ مہٕ کٔرِو کِہیٖنۍ۔ سُرّ، سررت بكلامك، بہٕ ہسا گوٚوُس چانہِ کلام سۭتۍ خۄش۔ الحرب، ٹھیٖک۔ بیٚیہِ یِتھَے کٔنۍ چھُ معظم ابن كذا وكذا سنة، یعنی کہِ ایج ہُنٛد وَنہِ۔ أنا ابن 20 سنة، أنا ابن 20 سنة۔ یِتھَے کٔنۍ، یِتھ کٔنۍ تۄہہِ خۄش کَریو۔ لیکِن کران ٲسۍزیو، ایٚگزرسایزَن پٮ۪ٹھ کٔرِو محنت اَصٕل، یہِ دِیِو پَتہٕ برونٛٹھ کُن واریاہ زیادٕ فٲیدٕ۔ وٕچھو حظ وۄنۍ لاسٹَس کیٛاہ چھُ یہِ مؤلف رحمہ اللہ تہِ وَنان۔ دَپان چھُ، في 300 لفظ 100 مجرور بالإضافة۔ دَپان یُس زَن 300 أسۍ کَران چھِنہ اِستعمال 300، اَتھ منٛز یُس زَن لفظ 100 چھُ، 100، مجرور، یہِ چھُ مجرور بالإضافة، اضافہ یعنی کہ مضاف الیہ کی وجہ سے یہ مجرور ہے۔ أما ثلاث، روٗد ہسا وۄنۍ ثلاث، فيعرب، اَتھ چھُ اعراب یِوان دِنہٕ، اعراب یعنی کہِ پَرنہٕ یِوان، اعراب یِوان دِنہٕ بحسب العامل، عامل کے اعتبار سے، یعنی جو اس سے پہلے عامل ہوگا نا، ایک عامل سے خالی ہوگا تو یہ مرفوع تصور کیا جائے گا۔ اگر ایسے عامل آئے جو منصوب ہیں تو ثلاث پڑھا جائے گا، اگر ایسے عامل آئے جو مجرور ہیں تو ثلاث پڑھا جائے گا۔ یِتھَے کٔنۍ چھُ ییٚتہِ مؤلف رحمہ اللہ وَنان، عندي 300 ريال۔ هنا ثلاث مرفوع لأنه مبتدأ۔ ییٚتٮ۪ن چھُ ثلاث مبتدا، تِکیٛازِ یہِ کیٛاہ چھُ؟ ثلاث یُس زَن چھُ مرفوع، تِکیٛازِ یہِ چھُ مبتدا۔ أريد 300 ريال، بہٕ چھُس یژھان 300 ریال۔ هنا ثلاث منصوب لأنه مفعول به۔ یہِ چھُ اَتٮ۪ن اَمہِ موٗجوٗب منصوٗب، تِکیٛازِ یہِ چھُ مفعول به۔ اشتريت هذه الساعة، مےٚ ہسا ہیٚژ مٔلۍ گٔر، ب300 ريال، 300 ریالن۔ هنا ثلاث مجرور، ییٚتٮ۪ن آو ثلاث مجروٗر، کیٛازِ؟ بالباء، بحرف جر کہِ وجہ سۭتۍ۔ ومثل 300 وأخواتها، بیٚیہِ یِتھَے کٔنی اَمہِ چہِ بیٚنہِ یِم زَن چھِ، سُہ کیٛاہ چھُ؟ 400، 500، یہِ چھُ برابر 900 تام، 900 تام۔ اقرأ، ژٕ پَر سا، الأعداد، عدد پَر سا، فيما يلي، یہِ کینٛژھا آمُت چھُ، کینٛژھا یی، قراءة صحيحة، صحیح قرات سان چھُ یہِ پَرُن۔ چھا ٹھیٖک؟ یہِ چھُ صحیح قرات سان پَرُن۔ تھٲیِو حظ نظر۔ في هذا الكتاب، اس کتاب میں کیا ہے؟ وۄنۍ چھُ اَتہِ پَرُن خمسُ پٔروا، خمسہ پٔروا، خمسہِ پٔروا کیٛاہ؟ اَتہِ یعنی 500، 500 صفحة، قرأت منها 400 صفحة، تِکیٛازِ یہِ چھُ مفعول به، تَوَے پوٚر أربع۔ وٕچھِو دوٚیِم جملہٕ وۄنۍ۔ ثمن تذکرة، ثمن گوٚو قۭمَتھ، تذکرہ گوٚو ٹِکٹ۔ ٹِکٹہِ ہُنٛد قۭمَتھ یُس زَن چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ 900 جنیہن، پاوُنٛڈ۔ اَتھ کٔژ، 900، 900 پاوُنٛڈ ہسا چھُ۔ نہ، نہ، عفواً، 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 بہٕ ووتُس بۄن۔ ہاں، 900 دولارن، 900 ڈالر۔ ٹھیٖک۔ ثمن تذکرة 900 دولارن۔ یِتھَے کٔنۍ چھِ اشتریت هذا السوار، مےٚ ہسا ہیٚژ، مٔلۍ یہِ بٔنٛگٕر، ب700 جنیہن۔ چھُنہ؟ اَتٮ۪ن کیٛاہ یی؟ ب700۔ یِتھَے کٔنۍ چھُ یدرس فی هذه الکلیة، پران ہسا چھُ یَتھ کالجَس منٛز 600 طالب، اَتٮ۪ن یی مرفوع۔ چھا ٹھیٖک؟ تِکیٛازِ یہِ چھُ اَتٮ۪ن فاعل۔ ست فاعل۔ جئت إلى المدينة المنورة عام 400000 للهجرة۔ اَتٮ۪ن یی پرنہٕ کیٛاہ؟ أربع، أربع۔ چھُنہ؟ یِمو پانٛژو جملو منٛز چھا شفقت کانٛہہ مُشکِل باسان کُنہِ اعتبار، ترجمہٕ اعتبار یا کُنہِ لفظس معنی نہٕ پتہ کِہیٖنۍ یا کانٛہہ چیٖز رِپیٖٹ کرُن؟ ہاں، شیخا۔ ٲخری کٔرِو تُہۍ بیٚیہِ اَکہِ لَٹہِ رِپیٖٹ۔ جئت إلى المدينة المنورة عام أربع۔ عام 400000 للهجرة۔ 1400۔ ٹھیٖک چھا؟ 1400 ہجری۔ وٕچھو زَن لاسٹ ایٚگزرسایز۔ بیٚیہِ ما چھِ شیخا اَتھ کُنہِ کانٛہہ جملہٕ کُنہِ تہِ اعتبار مُشکِل باسان، گرٛیمٹِکَل اعتبار یا باقٕے کینٛہہ کُنہِ اعتبار؟ نہ حظ، فی الحال نہٕ کینٛہہ۔ آ، اگر باسیو، مےٚ ٲسۍزیو وَنان۔ فار ایٚگزامپٕل، أسۍ چھِ آز فار ایٚگزامپٕل پَران ترٛیٚیِم لیسَن۔ اگر تُہۍ پَتھ کُن رِوایز ٲسِو کَران، اگر کُنہِ جایہِ باسان چھُ، کیٛاہ چھِ اَتھ وَنان، کُنہِ جایہِ مےٚ چھُ، تُہۍ چھِو ویٖڈیو وٕچھان، ایٚولیبٕل ویٖڈیوز وٕچھان، چھا ٹھیٖک؟ اگر تَتھ منٛز آسہِ مےٚ مٔشتٕے گوٚمُت، پَتہٕ چھُ مےٚ کٕلاس منٛز وَنان، تاکہِ بہٕ آسہٕ پَتہٕ سُہ رِکاڈِنٛگ منٛزٕے وَنان، سُہ آسہِ پَتہٕ باقٕے سٹوٗڈنٛٹ تہِ آسان فٲیدٕ تُلان تَمہِ سۭتۍ، اِنشاء اللہ۔ ٹھیٖک چھُ، اِنشاء اللہ۔ تِکیٛازِ بہٕ چھُس، وۄنۍ چھُس بہٕ کینٛہہ چیٖز ترٛاوان، تِکیٛازِ یِم چیٖز چھِ مےٚ سٲری کانسیپٹن منٛز تفصیٖل سان پرنٲومٕتۍ واریاہ اَصٕل پٲٹھۍ۔ وۄنۍ چھُ مؤلف رحمہ اللہ پَتہٕ تِمے کانسیپٹ ایٚگزرسایزن منٛز تہِ اَنان۔ ییٚتٮ۪ن چھُس بہٕ تھوڑا بہت سُہ کیٛاہ تیوٗتاہ ایٚکٕسپلین کران کِہیٖنۍ، کیٛازِکہِ تِم چھِ کانسیپٹن منٛز مےٚ آسان واریاہ تفصیٖل سان بیان کٔرمٕتۍ، بلکہِ اَمہِ کھۄتہٕ تہِ زیادٕ تھوڑا بہت کینٛہہ کوٗشِش کران اَصٕل پٲٹھۍ سَمجھاونٕچ۔ اس لیے پَتہٕ یُتھُے تِم چیٖز بیٚیہِ چھِ رِپیٖٹ گژھان، تَتٮ۪ن چھُس بہٕ تیوٗتاہ یہِ کران کینٛہہ۔ لیکِن تَمہِ پَتہٕ تہِ اگر گژھان آسہِ کٲنٛسہِ طالبہِ علمَس یا کینٛہہ، وَنان ٲسۍزیو اِنشاء اللہ۔ یا یِم آن لاین سٹوٗڈنٛٹ پَران چھِ، تِمَن اگر کُنہِ کانٛہہ سوال آسہِ آسان، تُہۍ ٲسۍزیو کمنٹ، یِم زَن چھِ کمنٹ ٲسۍزیو تھاوان کٔرِتھ، پَتہٕ اِنشاء اللہ یُتھُے مےٚ موقعہٕ آسہِ مِلان، بہٕ آسہٕ تھاوان تَتھ جواب دِتھ اِنشاء اللہ۔ یا اگر کُنہِ جایہِ مےٚ غلطی آسہِ گژھان پَرناونَس دوران، سُہ تہِ ٲسۍزیو تھاوان بۄنہٕ کَنہِ لیکھِتھ کہِ تۄہہِ چھو ییٚتٮ۪ن اُستاد غلطی گٔمٕژ، اِنشاء اللہ، تاکہِ باقٕے سٹوٗڈنٛٹ یِم آسان، تِم تہِ آسان پَتہٕ سُہ غلطی وٕچھان، تِم تہِ، مطلب، روزان تَمہِ غلطی نِش پَتہٕ دوٗر، یۄس مےٚ گٔمٕژ آسہِ پَرناونَس دوران سۄ غلطی۔ 25ہِم وٕچھِو حظ وۄنۍ۔ الیہود اسم جنس جمعی۔ دَپان یہوٗد یُس زَن لفظ چھُ، یہِ چھُ سُہ یَتھ أسۍ وَنان چھِ اسم جنس جمعی۔ واسم الجنس الجمعی، دَپان اسم الجنس الجمعی یُس زَن چھُ، هو الذی، یہِ چھُ سُہ، یفرق بینہ و بین الواحد بالیاء او التاء۔ دَپان اَتھ چھِ فرق گژھان اسم الجنس الجمعی تہٕ بیٚیہِ مفردس منٛز دۄیو چیٖزو۔ یا گژھِ یا سۭتۍ اینڈس پٮ۪ٹھ یی یا ایڈ کرنہٕ یا یی تا ایڈ کرنہٕ۔ امثلۃ، دَپان مثال کَمہِ چھِ؟ الافراد بالیاء، ییٚلہِ کانٛہہ اسم الجنس الجمعی أسۍ مفرد بناوان چھِ یا سۭتۍ، تَمہِ چھِ ایگزامپل آسان یہودٌ یہودیٌ، عربٌ عربیٌ، رومٌ رومیٌ، اکھ روم، ترکٌ ترکیٌ، انکلیزٌ انکلیزیٌ، اکھ انگریز۔ و امثلۃ الافراد بالتاء، تا سۭتۍ۔ سمکٌ گوٚو گاڈ، سمکۃ گٔے اکھ گاڈ۔ شجرٌ شجرۃ، تفاحٌ تفاحۃ، عنبٌ عنبۃ، موزٌ عنبۃ گوٚو دچھ، موزٌ گوٚو کیل۔ موزة۔ حب حبة۔ چھا ٹھیٖک؟ الحمدللہ، یِتھ کٔنۍ مۄکلیو اَسہِ لیسن نمبر 3 چہِ ایٚگزرسایز سارے۔ چھا ٹھیٖک؟ صُبحن۔